السلام علیکم ورحمۃ اللہ، اللہ تعالیٰ تھٲوِنو سلامت۔ حضرت مومن صٲب علیہ الرحمہ فرماوان کہِ سہل چھا عشقنہِ ژنجہِ درُن یے، رژھِ رژھِ مژھِ ماز کھیوٚن یے لو۔ حضرت مومن صٲب اتنس عشق ونان کہِ یُس یہِ عشق چھُ، یہِ نہ سا چھس لۄکٕٹ کتھا کینٛہہ، یہِ چھُنہٕ سہل کینٛہہ۔ سہل چھا عشقنہِ ژنجہِ درٕنۍ یے؟ یِم امچہِ ژنجہِ رٹان چھِ پانس، یِمن یہِ عشقہٕ تب، یِمن امہِ عشقٕچ تٮ۪مبٕر دِلس پیٚیہِ، یِمٕے زانن امہِ عشقُک حال۔ دِیِو یتھ کُن وۄنۍ نظر، منصور علیہ الرحمہ یہِ آو 18 دۄہن قٲد تھاونہٕ، بنٛد۔ پتہٕ آس حضرت شبلی علیہ الرحمہ، فرموس کہِ اے منصور، مےٚ وَن تہٕ عشق کیٛاہ گوٚو؟ مےٚ تار تہٕ فِکرِ کہِ عشق کیٛاہ گوٚو؟ منصورو فرموس کہِ از وَنَے نہٕ کینٛہہ، پگاہ وَنَے۔ اور وۄنۍ ییٚلہِ یہِ صُبحن قٲدٕ منٛز نٮ۪بر کڑنہٕ آو، مارنہٕ خٲطرٕ آو یہِ کڑنہٕ وۄنۍ نٮ۪بر، وۄنۍ چھِس پکناوان، أمِس پیٚیہِ شبلی رحمتہ اللہ علیہس کُن نظر، دوٚپُس کہِ اے شبلی، عشقُک آغاز چھُ دزُن۔ ژٕ اوسُکھ مےٚ وَنان راتھ عشق کیٛاہ گوٚو؟ بوز وۄنۍ، عشقُک آغاز گوٚو دزُن اور امیُک انجام چھُ مَرُن۔ بہرحال، یہِ عشق چھُنہٕ سہل میانیو عزیزو کینٛہہ۔ یہِ چھُ واریاہ، یعنی کہِ سخ اکھ معاملہٕ اکھ، یہِ عشقُک معاملہٕ، کیازِ کہِ کائناتُک یُس ابتدا گوٚو، یہِ گوٚو عشقٕے۔ عشقہٕ سۭتی گوٚو کائناتُک ابتدا، اور انسان سٕنٛز یۄس تخلیق چھِ، یہِ آیہِ عشقہٕ خٲطرَے۔ کیازِ ییٚلہِ حضور علیہ الصلوۃ والسلام سٕنٛدِ نوٗرِ مُبارکہٕ سۭتۍ ارواح آیہِ بناونہٕ، پتہٕ آو عشقِ الہیُک یُس جوہر اوس، عشقِ خۄدہُک یُس جوہر اوس، پتہٕ آو یہِ حضور علیہ الصلوۃ والسلام سٕنٛدِ نسبتہٕ سۭتۍ ارواحِ انسانیتس منٛز ترٛاونہٕ، ارواحِ انسانس منٛز ترٛاونہٕ۔ بہرحال چھِنہ فرماوان کہِ دپان، عشق آن شعلہ است کہ جنوں برفروخت، کہ ہر جز معشوق باشد جملہ سوخت۔ دپان، عشق چھُ سُہ شعلہٕ، عشق چھُ سُہ شعلہٕ تٮ۪مبٕر، ییٚلہِ یہِ اتھ تٮ۪مبرِ ہٮ۪وان چھُ، ییٚلہِ یہِ تٮ۪مبٕر وۄتھان چھُ، اتھ ییٚلہِ ریٚہہ چھِ ہٮ۪وان اتھ تٮ۪مبرِ، تہٕ معشوق کے بغیر ہر تمام چیزوں کو جلا کر راکھ کر دیتی ہے۔ بہرحال میانیو عزیزو، یہِ ویڈیو چھُنہٕ عامس خٲطرٕ کینٛہہ، یہِ چھُ کینٛژن نفرن ہٕنٛدِ خٲطرٕ کہِ یِم تھوڑا یتھ سۭتۍ یہِ ہسا یہِ کران آسن، تِمن توٚر پانے فکرِ کہِ کتھ سۭتۍ چھُ کرُن۔ بہرحال، حضرت سخی سلطان رحمتہ اللہ علیہ فرماوان کہِ عشق چھُنہٕ انسانس سۭتۍ گژھان کینٛہہ۔ یُس یہِ کرِ دعویٰ کہِ عشق چھُ انسانس سۭتۍ گژھان، سُہ چھُ اپزیور بندٕ۔ کیازِ کہِ خۄدا چھُ پانہٕ عاشق، اور یُس عشق چھُ، یہِ چھُ عشقس سۭتی گژھان۔ عاشق چھُ پانہٕ خۄدا۔ بہٕ دِمہٕ ہا اَتھ دلایل، عاشق چھُ پانہٕ خۄدا، لیکن وٕنکٮ۪ن چھَنہٕ مےٚ اَمیُک ٹایم کینٛہہ، وٕنکٮ۪ن چھُ اَسہِ بدل کَتھ۔ دَپان، عاشق چھُ پانہٕ خۄدا اور عشقس سۭتی چھُ عشق گژھان۔ چھُنا؟ حضرت مولانا روم علیہ رحمہ فرماوان، یِم فرماوان بڑٕ رٕژ کَتھ۔ دَپان، عشق آمد عقل او آوارہ شد۔ دَپان، عشق آیہِ، عقل مۄکلے۔ کیٛازِ؟ گۄڈٕنِچی کَتھ، عشقس نِش چھَنہٕ عقل چلان کینٛہہ۔ ییٚتٮ۪تھ عشق آسہِ، تَتٮ۪تھ چھِ عقل پٮ۪وان پتھر۔ تی دَپان، دَپان، صبح آمد شمع او بیچارہ شد۔ دَپان، صبح ہسا آو، وۄنۍ کیٛاہ فٲیدٕ شمہُک؟ گاش آو، وۄنۍ چھُس شمع ژھٮ۪وراوُن، یِہوٚے کَتھ چھِ۔ چھُنہ حضرت ابراہیم علیہ الصلوۃ والسلام ییٚلہِ نارَس منٛز ترٛاونہٕ آو، أمۍ سُنٛد یُس عشق اوس، اَمہِ عشقہٕ سۭتۍ گوٚو نار ژھٮ۪تہٕ۔ حضرت ابراہیم علیہ الصلوۃ والسلامَس یُس عشق اوس، اَمہِ عشقہٕ سۭتۍ گوٚو نار کنٹرول۔ یۄس تَمہِ نارٕچ یۄس ریٚہہ ٲس، سۄ مۄکلے حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ عشقہٕ سۭتۍ۔ عشقہٕ سۭتی پھۄلے نارس گُلزار حضرت ابراہیم علیہ الصلوۃ والسلامس۔ حضرت سلطان باہو فرماوُن کہِ، اے زاہد، ژٕ کیٛاہ چھُکھ مےٚ جہنم کہِ نارٕ نِش کھوژناوان؟ ژٕ کیٛاہ چھُکھ مےٚ اَمہِ نارٕ نِش کھوژناوان؟ ژٕ کیٛاہ چھُکھ مےٚ دوزخ نِش کھوژناوان؟ مےٚ منٛز چھُ عشقِ الہیچ تیوٗت نار بٔرِتھ، اگر بہٕ اَمہِ نارٕچ اکھ تٮ۪مبٕر جہنمس منٛز ترٛاوٕ، جہنمٕے دزِ۔ فرماوُن سلطان باہو علیہ رحمہ، عشق چھُ، یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ۔ سہل چھا عشقٕنہِ ژَنجہِ دَرُن یے، رَژھِ رَژھِ مَژھِ ماز کھیوٚن یے لو۔ اَمچی تھوڑا وضاحت کٔر مےٚ دوستو۔ اَمہِ کُے یُس یہِ معنی اوس، یِہوٚے پَکنوو مےٚ برونٛٹھ۔ حضرت موسیٰ علیہ السلام چھِنہ عرض کران کہِ خدایا، مےٚ ہاو تہٕ پَنُن جلوٕ۔ وۄنۍ ییٚلہِ جلوٕ ہوونس، گوٚو روشن۔ پتہٕ دوٚپنس، اے موسیٰ، نقاب دِ بٕتھِس، نقاب۔ یُتھُے موسیٰ دِوان اکھ نقاب، سُہ پٮ۪وان دٔزِتھ پتھر۔ نقابٕچ کیٛاہ حیثیت؟ سُہ کتہِ روزِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ؟ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس بٕتھِس پٮ۪ٹھ روزِ ہا نہٕ نقاب کینٛہہ۔ یہِ نار اوس بدل نار۔ یُتھُے حضرت موسیٰ علیہ السلام بیٛاکھ نقاب دِوان، یِم پٮ۪وان سٲری دٔزِتھ پتھر۔ بہرحال، تۄہہِ آسِوٕ آمُت سمجھ کہِ عشق چھُنہٕ سہل کتھا کینٛہہ۔ عشق چھُ انسانس ژٹان، یہِ چھُ انسانس دِلس زوٚد کران۔ بہرحال، اللہ تعالیٰ تھٲینو سلامت۔